پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس منٛز چھِ صحافی انتہٲئی مشکل تہٕ کرٛیٹھٮ۪ن حالاتن منٛز صحافتی ذمہٕ دٲری ادا کرنہٕ باپتھ مجبوٗر، تِکیازِ بھارتس منٛز چھُ وۄنۍ آزاد تہٕ غٲر جانبدار صحافت اکھ سنگین جُرم بنیومُت۔ نریندر مودی حکومتہٕ چٮ۪ن ناکام یچھ تہٕ سامرٲجی پالیسین پٮ۪ٹھ تنقید کرنہٕ کِس الزامس پٮ۪ٹھ ییٚتہِ بھارتس منٛز صحافین خلاف اپزۍ مقدمہٕ تٲنۍ درج کرنہٕ یِوان چھِ، تتہِ چھِ ہیٚنٛدۍ انتہا پسندن ہٕنٛدِ طرفہٕ صحافین پٮ۪ٹھ حملہٕ کرُن وۄنۍ بھارتس منٛز اکھ معموٗل بنیومُت۔ ییٚلہِ زن بھارتس منٛز مُسلمانن تہٕ مابقی مذہبی اقلیتن پٮ۪ٹھ حکومتٕچہِ سرپرستی منٛز سپدن والنہِ منظم پُرتشدد تہٕ انسٲنیت سوز حملن ہٕنٛز اصلیت نٔنۍ کڑنس تہٕ آزاد تہٕ غٲر جانبدار رپورٹنگ کرنس پٮ۪ٹھ چھِ مودی سُنٛد ہندوتوا برگیڈ سوشل میڈیا کہِ ذٔریعہٕ صحافین خلاف دھمکی تہٕ ہتک آمیز مُہِم چلاوان۔ بھارت چھِ صحافین باپتھ دُنیاہُک انتہٲئی غٲر محفوٗظ تہٕ خطرناک مُلک۔ یہِ چھُ ورلڈ پریس فریڈم کِس أکِس صدروار رپورٹس منٛز وننہٕ آمُت۔ صحافین ہٕنٛز عالمی تنظیٖم رپورٹرز ودآؤٹ بارڈرزن تہِ چھِ بھارتس منٛز صحافین سۭتۍ سپدن والہِ ناروا سلوک، آزاد تہٕ غٲر جانبدار میڈیاہس پٮ۪ٹھ مودی حکومتٕچ سخت پابندی تہٕ مابقی وجوہاتو کِنۍ بھارت دُنیاہکٮ۪ن 160 مُلکن ہٕنٛزِ فہرستہٕ منٛز 142مِس نمبرس پٮ۪ٹھ تھوومُت۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ درندگی تہٕ انسٲنیت سوز کاروٲیین وُرُن ترٛاونہٕ باپتھ ییٚتہِ سوشل میڈیا سان تمام آزاد تہٕ غٲر جانبدار رپورٹنگ کرنس پٮ۪ٹھ گۄڈے سخت پابندی عٲید کرنہٕ آمٕژ ٲس، تتہِ آو مودی حکومتٕکہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٔو میڈیا پالیسی نٲفذ کٔرِتھ آزاد صحافتُک ہوٚٹ تٲنۍ چیرنہٕ۔ عالمی برادری تہٕ آزاد صحافتہٕ باپتھ کٲم کرن والٮ۪ن عالمی ادارن پزِ نریندر مودی حکومتہٕ کٮ۪ن صحافین خلاف انتقٲمی کاروٲیین ہُنٛد نوٹس ہٮ۪تھ بھارتس منٛز آزاد تہٕ غٲر جانبدار صحافتہٕ کہِ تحفظہٕ باپتھ پنُن عملی تہٕ مؤثر کردار ادا کرُن۔